السلام علیکم میانیو ٹاٹھیو بچو، بہٕ چھُ ناو عبدالرشیٖد مٔلِک۔ اَسہِ چھُ آز پوٗنٛژمہِ جمٲژ ہُنٛد یہِ سبق یُس زَن اَسہِ پوٚر، 10ہِم سبق سون وطن۔ سون وطن پٔرِتھ چھِ اَسہِ کینٛہہ اَمِکۍ لفظ تہٕ معنہ تہٕ بیٚیہِ سوال کَرٕنۍ۔ پٔرۍتو، نُندٕ بوٗن چھُ گۄڈٕنیُک لفظ، گوٚو خۄشوُن، خوٗبصوٗرت۔ دوٚیِم چھُ فراہت، فراہت گٔے خوشی، سۄکھ تہٕ راحت۔ زوٗن گوٚو زِندٕ روزُن تہٕ لَسُن۔ زٲژ گوٚو قٕسٕم، روشن گوٚو چمکوُن، سۄرگہٕ گٔے جنتٕکۍ تہٕ دٲدۍ گٔے بٮ۪مارِ۔ میون گوٚبُر، وٕچھتو وۄنۍ، اَسہِ چھُ سوال کَرُن۔ وطنہِ کُس صاف ہواہَس کیٛاہ تٲثیٖر چھُ؟ وطنہٕ کِس صاف ہواہَس کیٛاہ تٲثیٖر چھُ؟ اَتھ لیکھو أسۍ جواب۔ وطنہٕ کِس صاف ہواہَس منٛز چھُ سٮ۪ٹھاہ تٲثیٖر۔ اَمہِ سۭتۍ چھِ زِندگی وۄپدان۔ یہِ چھُ زِندگی ہُنٛد دوا۔ اَمہِ سۭتۍ چھِ بٮ۪مارِ بَلان تہٕ دِلَن چھُ سروٗر یِوان۔ میون گوٚبُر، یہِ پوٚر اَسہِ سبقَس منٛز، یِہوٚے لیوٚکھ مےٚ اَتھ منٛز جواب۔ وۄنۍ چھُ اَسہِ دوٚیِم سوال۔ دوٚیِم سوال چھُ، زوٗنہٕ گاشَس منٛز کیُتھ ہیوٗ چھُ اَسہِ وۄنۍ پوش باسان؟ جواب لیکھوس أسۍ، زوٗنہٕ گاشَس منٛز چھِ اَسہِ وۄنۍ پوش باسان، زَن چھُ نٔنِس نَبَس پٮ۪ٹھ تارَکھ نَپان۔ نٔنِس نَبَس پٮ۪ٹھ۔ نَبَس چھو تۄہہِ پَیی، مےٚ چھُ ووٚنمُت نَب چھُ وَنان آسمانَس، ہاں؟ ترٛیٚیِم سوال، شیہِل کُلٮ۪ن ہُنٛد کیٛاہ فٲیدٕ چھُ؟ وَتہِ پَکوٕنٮ۪ن یِم تھٔکۍمٕتۍ تہٕ عٲرقہٕ ۂتۍ چھِ آسان، تِم چھِ شیہِل کُلٮ۪ن تَل روٗزِتھ دَم دِوان۔ گوٚبُر میون، ییٚلہِ اَسہِ تاپھ چھُ لَگان، ییٚلہِ أسۍ پنٛنٮ۪ن زٔمیٖنَن زِراعتَس پٮ۪ٹھ چھِ گژھان، تاپھ چھُ لَگان، ییٚلہِ أسۍ کٲم چھِ آسان کَران، أسۍ چھِ پَتہٕ کُلِس تَل گژھان، سایَس تَل بیٚہوان شُہُل کَرنہِ۔ تی چھِ یَتھ منٛز وَنان، وَتہِ پَکوٕنۍ یِم تھٔکۍمٕتۍ تہٕ عٲرقہٕ ۂتۍ چھِ آسان، تِم چھِ شیہِل کُلٮ۪ن تَل روٗزِتھ دَم دِوان۔ پَتہٕ چھُ بیٛاکھ سوال، ژوٗرِم سوال، ترٛیشہِ ہَتٮ۪ن کُس چھُ ژھاران؟ شاباش۔ ترٛیشہِ ہَتٮ۪ن کُس چھُ ژھاران؟ دَپان، ٲر چھِ ترٛیشہِ ہَتٮ۪ن ژھاران۔ ہاں؟ کیٛاہ؟ ٲر چھِ ترٛیشہِ ہَتٮ۪ن ژھاران۔ گوٚبُر میون، یِم سوال لیکھزیوکھ صاف صاف پٲٹھۍ کاپی پٮ۪ٹھ۔ اِنشاء اللہ الرحمن، سکوٗل گژھن یَلہٕ، بہٕ کَرٕ یِم چیک۔ اگر تۄہہِ باسہِ، تُہۍ ہیٚکِو میٛٲنِس وٹس ایپس نمبرَس پٮ۪ٹھ 9622581405، یُس آلریڈی تۄہہِ نِش چھُ، گرُپ چھُ تۄہہِ سکوٗلَس چَلان، تٔتھۍ نمبرَس پٮ۪ٹھ ترٛٲیزیو رشیٖد صٲبنِس نمبرَس پٮ۪ٹھ۔ اِنشاء اللہ الرحمن، رشیٖد صٲب چھُ تُہُنٛد خٲدِم تہٕ بہٕ کَرٕ تُہٕنٛدٮ۪ن سوالَن کَریکشَن، یُس تۄہہِ غلطی آسہِ گٔمٕژ۔ باقٕے السلام۔